इस वक्त मेरे साथ मौजूद हैं ज़िला बड़गाम के ही नासिर साहब, जो ज़िला बड़गाम के पालर में रहते हैं, और इनसे आज हम बात करेंगे इनके एक छोटे से वेंचर के बारे में जो डेयरी फार्म इन्होंने स्टार्ट किया है यहाँ पे। इसके हवाले से बात करेंगे कि क्या कुछ मोटिवेशंस रही नासिर साहब की और क्यों इसने ये इनिशिएटिव लिया और क्या मैसेज रहेगा इनका यूथ के लिए। अस्सलाम वालेकुम, अश्ना नासिर अहमद पाल, रोजांचल पालर बड़गाम। زاس اکواس مز باہ جون کور اس فارم ڈیری فارم سٹارٹ ایکچولی یہ بے روزگاری سو سو زیادہ تم پہ سوچ اس کہ اسے کرو پن کم بزنس تھوڑا ریسرچ ات پہ کر ساروی کھت بیسٹ ڈیری فارم پہ کور اس ثورو گو پہ یہ سٹارٹ زاس اکواس مز باہ جون تو ان شاء اللہ ماشاء اللہ تم پہ تہ تھوڑا کی ٹائم یم کہ اخ زو وری گروتھ تہ گئی زیادہ شکر خدایس کن کہ ونکس قریباً قریباً پندہ ٹو اردہ اس جانور یہ ٹورو پہ اس سٹارٹ کور تھی وچان آز کہ یوتھ زیادہ تر گسان ڈپریشنس مز ڈپریشن پہ کیا سران ڈرگسس کن گسان باقی غلط کامین کن گسان تم کھو ساروی کھت بیسٹ آپشن اکس یوتھس خطر کہ اگر اس پن اخ بزنس سٹارٹ کرے بزنسس مزہ بزنس اس یہ ڈائری فارم یہ ساروی کھت بیسٹ بزنس یوتھس خطر بیس اس کم یت انویسٹمنٹس مزہ ہکان یہ کرت ات مزہ گورمنٹ اخ اصل رول اس آئی ڈی ڈی ایس سکیم دان گورمنٹ اتھ دان پنژہ پرسنٹ سبسڈی تٹارٹ کرنے خطر روزگار پکان تک اصل پہ سنا کہ پن روزگار آلریڈی پکانے پکان ام پہ قریباً ترے ٹو ٹور ایمپلائی یہ ونکس کام کران یہ سانے ذریعے یم ڈائری فارم ذریعے روزگار ملان بی تم پہ اس اخ مطلب ملک پروڈکٹیوٹی یہ پان مطلب ایکٹریز کی یت مز آئس کریم بنے یا باقی چیز بنا یت کن باقی ملکن مز پنیر پنیر چیز اس ملک اگر اس وچو مارکیٹ یہ کم تاز یہ فیکٹریز کہین تو یہ اتھے کن لوکلی نوان گھر والین ڈائریکٹ ڈائریکٹ فارم یہ کتھ کیا آو تہ آئیڈیا دماغس مز یہ ایکچولی اس کشیر مز بے روزگاری ام پتن اتھے ریسرچ کر کہ اس کس بزنس کرو یہ واحد اخ بزنس اس ہر ٹائم چاہے یہ وند آس ریت کول آس یہ ملک یہ ہر ٹائم ضرورت یہ نیڈ تمہ موجوب آو اس دماغس مز کہ اس کرو یہ اخ بزنس اس بند گھس کنی وز اس کنٹینیو روز چلان یم اس اتھ مز چاروائی وغیرہ یوز چھو کران یہ کتہ چھو تہ انان کتہ چھ پیوان تہ کتھ کن چھ ہکان یوز تہ سٹارٹ کرتھ یہ چھ وچھو اگر اس وچھو کہ ونکس اس گورنمنٹ سکیم چھ آئی ڈی ڈی ایس سکیم تمک اس کاؤز چھ یم چھ پیوان انی پنجاب پیٹھ تو ام پتہ چھ لوکلی تہ انان پنجاب پیٹھ اننے سۭتۍ کیا چھ ملان تس ملان اخ اس سبسڈی تہ ملان اصل پہ کی پونسہ دان ایکسٹرا گورمنٹ واپس دم چیز اس ملک کیپیسٹی سوان کھت زیادہ ان تمے موجود پہ ڈائریکٹ نبے ان تو یہ تھے بڈگام سے ہمارے ساتھ ناصر، جو اپنی موٹیویشن شیئر کر رہے تھے کہ کیسے انہوں نے اسٹارٹ کیا، انہوں نے ڈیری فارم کی اور رجوع کیا، اور ان کی ریکویسٹ ہے یوتھ کو کہ وہ بھی خود کے وینچرز میں اپنا انویسٹ کرے تاکہ ان کو بے روزگاری کا شکار نہ ہونا پڑے۔ بڈگام سے میں منظور احمد، کیمرہ پرسن جی ایم بٹ کے ساتھ۔